یِمن جنابن ہُنٛد استقبال کرو بآوازِ بلند اکہِ صلوات سۭتۍ۔ نعرۂ تکبیر! نعرۂ رسالت! نعرۂ حیدری! حیدری! نعرۂ صلوات! السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم، وبه نستعين، إنه خير ناصر ومعين. وصل على محمد وأهل بيته الطيبين الطاهرين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ییٚمہِ بابرکت محفل و مجلس ہُنٛد انعقاد یُس ییٚتہِ چھُ گوٚمُت بمناسبت اعیاد شعبانیہ، ماہ شعبانٕکۍ یِم بٔڑۍ دۄہ اَسہِ چھِ، یَتھ منٛز ولادت سید الشہداء علیہ الصلوۃ والسلام، ولادت جناب ابوالفضل العباس علیہ السلام و ولادت امام زین العابدین علیہ السلام چھِ۔ پننہِ طرفہٕ چھُس بہٕ یِہُنٛد شُکر گُزار کہِ یِمو کٔر یہِ محفل منعقد تہٕ یَتھ منٛز یِم علماء کرام یِمو تشریف اوٚن تہٕ یِمو ییٚتنَس پننِس پننِس منفرد اندازس منٛز یِمن عظیٖم شخصیتن پٮ۪ٹھ روشنی ترٲو۔ تہٕ دوٚیِم مناسبت چھِ یَتھ، چوٗنٛکہِ آغہٕ صٲبٕنۍ برسی ٲس، سۄ مناسبت تہِ چھَس۔ بہٕ کَرٕ بس 5-8 مِنٹَن منٛز خُلاصہٕ۔ أسۍ چھِ وٕنکیٚس، یعنی ییٚتنَس تہِ آغہٕ صٲبَس پٮ۪ٹھ تہِ گٔے کَتھ، تِم علماء یِم علمس سۭتۍ عمل کران چھِ، تِم چھِ ہمیشہِ زِندٕ روزان۔ تہٕ یِتھ کٔنۍ ییٚتنَس تۄہہِ بوٗزوٕ تہِ کہِ سید الشہداء علیہ الصلوۃ والسلام یِم پننیو وعظو سۭتۍ، پننیو نصیحتو سۭتۍ تہٕ پننہِ عملہِ سۭتۍ لُکن دعوت ٲسۍ دِوان خۄداے سٕنٛدِ وَتہِ کُن تہٕ بنٛدٕ ٲسِکھ خۄداے سٕنٛدۍ بناوان۔ یِمن علماہن تہِ چھِ یِہے کٲم۔ البتہ کامیاب تر چھِ تِم علماء گژھان، یِم علمس سۭتۍ سۭتۍ تتھ علمس پٮ۪ٹھ عمل تہِ کران چھِ تہٕ تِمن عملی میدانس منٛز ؤسِتھ لوٗکن خۄداے سٕنٛدِ بندگی ہُنٛد دعوت دِوان چھِ۔ غیر معصوم یِم تہِ آسن، تِمن آسن خطا تہِ۔ غیر معصوم یِم تہِ آسن، تِمن آسہِ کُنہِ ساتہٕ اہم و مُہِمس منٛز ہیرٕ پھیر تہِ گوٚمُت۔ خوب، یہِ چھُ، ییٚلہِ کانٛہہ مٲدانس منٛز وۄتھِ، یِم خطا چھِ معاف گژھان، مگر مُہِم چھُ میدانس منٛز ڈٔٹِتھ روزُن۔ أسۍ یتھ دورس منٛز زندگی کران چھِ، تہٕ خصوٗصاً کٔشیٖرِ منٛز یُس وٕنکیٚس دور اکھ چھُ، اتھ منٛز چھِ ضروٗرت اکھ، گٔژھ أسۍ پننٮ۪ن جوانن سۄ سیٖرت ونٕنۍ یۄس تِمن لایقِ اتباع باسہِ، یا تِتھ کٔنۍ گٔژھکھ سیٖرت ونٕنۍ کہِ یِمن باسہِ کہِ أسۍ تہِ ہٮ۪کو اتھ پٮ۪ٹھ عمل کٔرِتھ۔ دوٚیِم، گژھو تِتھۍ نموٗنہٕ پیش کرٕنۍ کہِ یہِ نسل ہیٚکہِ دِلس منٛز یقیٖن تھٲیِتھ کہِ یِمن تعلیٖماتن پٮ۪ٹھ تہِ چھُ ہٮ۪کان عمل گٔژھِتھ، تہٕ کینٛہہ نفر یا کانٛہہ نفر چھُ سُہ یُس یِمن تعلیٖماتن پٮ۪ٹھ عمل تہِ کران چھُ۔ یہِ رٮ۪تھ چھُ امہِ خٲطرٕ جان، چوٗنٛکہِ یتھ منٛز چھِ تِم شخصیات یتھ دُنیاہس منٛز آمژٕ، یِمو انسٲنیتُک اکھ بوٚڑ بارٕ انقلاب پننہِ وقتہٕ سرزمینِ کربلاہس منٛز اوٚن۔ تہٕ بیٛاکھ اکھ شخصیت ییٚمِچ اَسہِ اُمید چھِ، یُس سون آرزوٗ چھُ، امام زمان عجل اللہ تعالیٰ فرجہ الشریف، تِہنٛز ولادت تہِ چھِ ییٚتھۍ رٮ۪تس منٛز۔ تہٕ یُس یہِ انقلابہ کربلاہس منٛز آو، یہِ انقلابُک انتہا کتنس چھُ؟ یتھ رٮ۪تس منٛز چھِ تمِچ تہِ نشاندہی گژھان۔ تہٕ یہِ تہِ چھُ اتھ بین مابین یہِ تہِ یِوان ذہنس منٛز کہِ یِم ہُتھ انقلابس منٛز شٲمِل گٔے، تِم کم ٲسۍ، کِتھۍ ٲسۍ، کم خصوٗصیات آسکھ۔ تہٕ یُس وۄنۍ اتھ انقلابس ٲخرس تام واتنایہِ، تِم کِتھۍ گژھن آسٕنۍ۔ چوٗنٛکہِ ییٚتنس چھِ أسۍ وٕچھان شخص معصوٗم امام حسین علیہ الصلوۃ والسلام، یِم سربراہ ٲسۍ امہِ انقلابٕکۍ، ییٚمۍ انقلابن اجتمٲعی طور، سیٲسی طور، فکری طور اسلامس منٛز اکھ نٔو اکھ سونچ أنۍ۔ اما یِم باقٕے اکثر ٲسۍ شہداہن منٛز، تِم ٲسۍ غٲر معصوٗم، اما تتھ لایق ٲسۍ کہِ اتھ عظیٖم انقلابس منٛز کرہن شرکت۔ تہٕ یُس وۄنۍ یہِ انقلاب جہانی بنایہِ تہٕ سُہ الہی نظام پوٗرٕ دُنیاہس منٛز قٲیِم کرِ، سُہ چھُ پانہٕ معصوٗم، سُہ چھُ ہدایت یافتہٕ، سُہ چھُ مہدی تہِ، سُہ چھُ ہادی تہِ۔ اما کُنُے زوٚنُے ہیٚکہِ نہٕ کٔرِتھ، اتھ ییٖتِس عظیٖم انقلابس ہیٚکہِ نہٕ کُنُے زوٚنُے وٲتِتھ کینٛہہ۔ لذا چھس ضوٚرتھ یارن تہٕ یاورن ہٕنٛز، ضوٚرتھ چھس انصارن ہٕنٛز، ضوٚرتھ چھس تمہِ لشکر ہٕنٛز، یِمن سُہ اعتقاد آسہِ یتھ پٮ۪ٹھ یہِ امام درٛامُت چھُ۔ تِتھے کٔنۍ چھُ ضروٗرت پنُن پان بناوُن تہٕ آمادٕ کرُن، یِتھ کٔنۍ اسہِ مثال میلان چھِ سرزمینِ کربلاہس منٛز۔ یعنی سُے تفکر، سُے ایمان، سُے جذبہٕ، سُے قربٲنی ہُنٛد جذبہٕ، ایثارُک جذبہٕ، کانٛہہ تہِ چیٖز اکہِ عظیٖم چیٖزٕ خٲطرٕ قربان کرنہٕ خٲطرٕ تیار روزُن۔ پنُن علم، پنُن فہم، پنٕنۍ عمل أکِس ڈایریکشن منٛز دِنۍ، یۄس یتھ دُنیاہس اکھ وتھ انہِ۔ ییٚتنس کوٚر میٲنۍ برادرن، عٲبِد صٲبن مثلاً خلاصتاً کٔر أمۍ اکھ پوٗرٕ دُنیہٕچ اکھ عکٲسی۔ أسۍ چھِ وٕچھان، حالانکہ أسۍ چھِ امہِ مکتبٕکۍ دپان پانہٕ، أسۍ ہسا چھِ وٲرِث در امہِ مکتبٕکۍ۔ یُس مکتب سید الشہداہن کربلاہس منٛز تھوٚو، أسۍ ہسا چھِ وٲرِث در۔ خۄدا بہتر زانان کتھ حدس تام چھُ صحیح۔ آیا فکری لحاظے یوت چھا، عملاً چھُنہٕ کِنہٕ نہ عملاً چھُ تہٕ نہ فکراً چھُ، شکلہِ لحاظ چھُ۔ اکھ جھلک گٔے اوترٕ اکہِ درسٕچ یُس کربلاہس منٛز اسہِ میلان چھُ، اکھ درس تِمو ساسو درسو منٛز یِم کربلاہس منٛز چھِ۔ سُہ گوٚو یہِ کہِ دُشمن کوٗتاہ تہِ قوی ٲسِن، دُشمن کوٗتاہ تہِ خطرناک ٲسِن، دُشمن کوٗتاہ تہِ تعدادن منٛز زیادٕ ٲسِن، اگر ایمان صحیح آسہِ، استقامت آسہِ، یہِ لۄکٕٹ جماعت تہِ ہیٚکہِ یہِ جنگ زیٖنِتھ، باوجوٗد کہِ تِمن آسہِ نہٕ تِم امکانات یِم تٔمۍ سٕنٛدٮ۪ن دُشمنن آسن۔ أسۍ چھِ وٕچھان کربلاہس منٛز ظٲہِراً اگر سید الشہداء علیہ الصلوۃ والسلام پننٮ۪ن یارن تہٕ یاورن ہٮ۪تھ شہیٖد گژھان چھُ، مگر آز تہِ اگر أسۍ تاریٖخٕکۍ اوراق پھِران چھِ، اَسہِ چھُ وٕچھان فاتح چھُ سید الشہداء، فاتح چھُ مکتبہ سید الشہداء۔ آز چھِ سٲری اقرار کران، مُسلمان و غٲر مُسلمان۔ کیازِ؟ استقامت گٔے، تِمو ترٛوو نہٕ پنٕنۍ وتھ، ترٛٲوٕکھ نہٕ کینٛہہ، ییٚلہِ کہِ مُصیبتن ہٕنٛدۍ پہاڑ پیٚیہِ برونٛٹھ کنہِ۔ تمہِ پتہٕ جناب زینب کبریٰ، اکھ روایت چھِ، اول شعبان چھُ ولادت جناب زینب کبریٰ۔ حالانکہ بعضی چھِ ونان ضعیف، سُہ غرض چھُنہٕ مےٚ کینٛہہ۔ یتھ منٛز یِم تہِ شخصیات یتھ دُنیاہس منٛز آیہِ، اگر یہِ مانو، یہِ روایت چھِ جناب زینب کبریٰ سلام اللہ چھِ، امام حسین علیہ السلام چھِ، جناب ابو الفضل العباس چھِ، امام زین العابدین علیہم السلام۔ بیٛاکھ اکھ روایت چھِ، ولو چونکہ سۄ تہِ چھِ ضعیفٕے، جناب قاسم علیہ السلام۔ بیٛاکھ روایت، بیٛاکھ دۄہ چھُ ولادت جناب علی اکبر۔ یعنی یِم سٲری شخصیات یِم اکھ عظیٖم رول چھِ کران کربلہٕکِس اتھ انقلابس منٛز، تِم چھِ ییٚتھۍ رٮ۪تس منٛز۔ خوب، یہِ جناب زینب کبریٰ چھِ سلام اللہ علیہا یہِ استقامتُک درس اسہِ دِوان کربلا نٮ۪بر۔ یہِ سورُے مُصیبت رٔٹِتھ، مگر پننِس اتھ مکتبس پٮ۪ٹھ ڈٔٹِتھ، ٲخرس چھِ کامیاب گژھان جناب زینب کبریٰ سلام اللہ۔ آز تہِ چھِ أسۍ وٕچھان، خۄدا یژھِن اَسہِ سارنٕے 14 معصوٗمن ہٕنٛز زیارت، یِم یِم شام آسن گٔمٕتۍ، یِمن فہم آسہِ، بعضی چھِ گژھان، گژھُن نہ گژھُن، یہِ چھِ کتھا۔ یِم فہم یِمن آسہِ، تِم چھِ کینٛہہ وقت اتھ روضس برونٛٹھ کنہِ یہِ سونٛچان کہِ زینب کُجا، شام کُجا۔ کیازِ یہِ تِمو بوٗزمُت چھُ، یہِ تِمو پوٚرمُت چھُ، پایہِ تخت تمہِ مکتبُک یُس مُقابلہٕ لوٚگ سید الشہداہس۔ ییٚتنس پادشاہ تمہِ وقتُک اوس پادشٲہی کران، ییٚتنس حُکمِ قتلِ سید الشہداء درٛاو، ییٚمۍ اسیٖر کرنٲے اہلِ بیتِ اطہار، تتنس چھُ حسین سُنٛد جنڈٕ تہِ سربُلند، تتنس چھِ زینب تہِ استاد۔ یہِ چھُ اکھ درس۔ یہِ درس وُچھ اَسہِ اوترٕ غزاہس منٛز۔ اوترٕ وُچھ اَسہِ یہِ درس غزاہس منٛز کہِ غزہ والٮ۪ن اوس نہٕ کِہیٖنۍ۔ یِتھ کٔنۍ عٲبِد صٲبن ییٚتہِ ووٚن، آب تہِ اوسُکھ نہٕ، کٕہٕنۍ اِمکانات اوسُکھ نہٕ۔ مگر تِمو کیٛاہ کٔر؟ تِمو کٔر استقامت۔ استقامت، اَکہِ لَٹہِ ووٚنُکھ، دوٚپُکھ، یِم ہسا اَسہِ دُشمن چھِ، یعنی حماس چھُ، حزب اللہ چھُ، یِم ہسا کٔرۍ اَسہِ ختم۔ یِم نسا چھِنہٕ، یعنی یِتھ کٔنۍ کوٚرُکھ میٖڈیاہَس منٛز پروپیگنڈا کہِ زَن چھِنہٕ یِم کِہیٖنۍ، یِم چھِنہٕ کِہیٖنۍ۔ مگر زٕ معاہدٕ گٔے۔ اکھ گوٚو لبنانس منٛز سیز فایر، بیٚیہِ گوٚو فلسطیٖنس منٛز سیز فایر۔ لبنانس منٛز یُس سیز فایر گوٚو، تتھ اوس یورٕ حزب اللہ۔ فلسطیٖنس منٛز یُس سیز فایر گوٚو، تتھ اوس دوٚیِم طرف حماس۔ یِم یِمو ووٚن، یِم ہسا گٔے ختم۔ استقامت کٔرٕکھ، زِندٕ روٗدۍ۔ یتھ چیٖزس پٮ۪ٹھ ایٖمان اوٚنُکھ، یُس مقصد اوسُکھ، تتھ پٮ۪ٹھ ایٖمان اوٚنُکھ، استقامت کٔرٕکھ، زِندٕ روٗدۍ۔ یہِ مکتب کیٛاہ چھُ اَسہِ نِش یژھان؟ أسۍ یِمن واریاہ رسم چھِ اَسہِ منٛز، حالانکہ بہٕ وَنہٕ نہٕ کہِ بد چھِ، مگر تِمن ییٖژاہ أسۍ ترجیح دِوان چھِ، تِمن یوٗتاہ أسۍ فوقیت دِوان چھِ، تِمن خٲطرٕ یوٗتاہ أسۍ وقت گُزاران چھِ، شاید تِمن چھُنہٕ تیوٗت وقت ضروٗرت، اگر تِم رسم و رسومات أسۍ مناوو تہِ۔ مگر یِم اصل چھِ اَسہِ نِش، اصل یُس چھُ، سُہ چھُنہٕ أسۍ یِتھ کٔنۍ سونٛچان تہٕ سمجھان کِہیٖنۍ۔ غزہس منٛز زیوٗن مظلوٗمو، اَسہِ کوٚر پننہِ ناو، یِتھ کٔنۍ مےٚ تہِ کوٚر عرض، عٲبِد صٲبن تہِ ییٚتنَس ووٚن، یہِ ہسا چھُ مکتبِ حسینیٕچ اکھ کِرن اکھ۔ خوب، یہِ ہسا چھُ اَمے مکتب کہِ أکۍ شٲگِردن ووٚن، دوٚپُن، یہِ چھُ انقلاب سون چھُ انفجارِ نوٗر، یہِ واتہِ سارنٕے جاین۔ یہِ چھُ تَمہِ کُے اکھ پرٛوٕ اکھ۔ مگر اَسہِ چھُ سونٛچُن، واقعاً أسۍ چھا پانہٕ تتھ لایق؟ یتھ جایہِ أسۍ لسان وسان چھِ، یتھ جایہِ أسۍ زندگی کران چھِ، ییٚتہِ چھا کُنہِ جایہِ سُہ انقلابا؟ ییٚتہِ چھا کُنہِ جایہِ سۄ فکرا؟ دٲیرٕ، مےٚ چھُ تۄہہِ واریاہے ووٚنمُت، دٲیرٕ آز 1 کِلوٗمیٖٹرس پٮ۪ٹھ آسہِ، صُبحن آسہِ 10 کِلوٗمیٖٹرن پٮ۪ٹھ۔ یہِ چھُنہٕ شو کینٛہہ، یہِ چھِ ذمہٕ دٲری۔ یوٗتاہ تُہۍ دٲیرٕ بوٚڑ کٔرِو، تۄہہِ چھو ذمہٕ دٲری ژٔر کھسان۔ کیازِ حسینی دٲیرس منٛز چھِ ژٔرۍ نفر آمٕتۍ۔ راتھ تانۍ اگر نہٕ یہِ کٲم گژھِ ہا، وٕنکٮ۪س گژھِ۔ یہِ چھِ ذمہٕ دٲری کھالان۔ أسۍ چھِ ییٚتنَس واریاہ پتھ۔ یہِ چھُس بہٕ وثوٗق سان وَنان، أسۍ چھِ واریاہ پتھ یَتھ منٛز۔ یُس اَسہِ نِش انتظار امام زمان عجل اللہ تعالیٰ فرجہ شریفس چھُ، سُہ چھُ یِہوٚے کہِ یِم چھِ مکتبِ حسینیٕکۍ شٲگِرد، یِم گژھن مےٚ پگاہ برونٛٹھ کنہِ آسٕنۍ۔ اَسہِ چھُ پننہِ بیٚبہِ منٛز کلہٕ ترٲیِتھ یہِ پانس سام ہیٚنۍ کہِ واقعاً سٲنۍ جوان، سٲنۍ نوجوان، سٲنۍ بُزرگ، سانہِ بیٚنہِ، سانہِ کورِ، أسۍ چھا اتھ نہجہِ پٮ۪ٹھ پکان کِنہٕ نہ؟ کانٛہہ تہِ عٲلِم، کانٛہہ تہِ بوٚڑ بار مُجتہِد یی، سُہ ہیٚکہِ نہٕ اِنسانَس اختیار نِتھ کِہیٖنۍ۔ ییٚتہِ اگر جناب رہبر تہِ یِن تقریٖر کرن، زیادٕ کھۄتہٕ زیادٕ گژھِ بۄنہٕ کنہِ زِندہ باد، مگر سُہ ہیٚکہِ نہٕ تُہٕنٛز نہج بدلٲیِتھ، ییٖتِس کالس نہٕ تُہۍ پنٕنۍ نہج پانے بدلٲیِو۔ اَمے مکتبُک درس چھُ امر بالمعروف و نہی عن المنکر۔ حسینی ییٚتنَس آسہِ، منکرات گژھن نہٕ تَتنَس آسٕنۍ۔ سُہ منکرات فکری ٲسِن، سُہ منکرات عملی ٲسِن۔ اگر حسینی تہِ چھُ، منکرات تہِ چھُ، تیٚلہِ چھُ منکرات زینان، امام حسین چھُ ہاران۔ تہٕ یہِ ہارُن زینُن چھُ اَسہِ پٮ۪ٹھ، أسۍ کُس زینناوون، کُس ہارناوون۔ یِمن علماہن ہٕنٛز أسۍ ییٚتنَس ذِکِر کران چھِ یا وہر وٲر مناوان، تِم چھِ تیٚلہِ مناوان ییٚلہِ أسۍ یِمو اَتھ وَتہِ پٮ۪ٹھ گامزن تھٲومٕتۍ چھِ۔ یِمو دِژ اَسہِ ژینہٕ وِنہِ ہمیشہِ کہِ امام حسینُن مکتب کیٛاہ چھُ، اَتھ پٮ۪ٹھ پٔکِو، وۄنۍ چھُ پَکُن اَسہِ۔ خۄدا دِیِن اَسہِ اَتھ پٮ۪ٹھ پَکنٕچ توفیٖق، خۄدا کٔرِن اَسہِ معرفت اسلام زاننُک توفیٖق کٔرِن عطا۔ خۄداوندِ مُتعال دِیِن اَسہِ توفیٖق کہِ أسۍ بَنو تِتھۍ، أسۍ گژھو پگاہ امام زمان سٕنٛزِ لشکرِ منٛز شٲمِل۔ والسلام علیکم ورحمۃ اللہ۔ 10 مِنٹَن۔